Aਠo बच्चों अस्सलाम अलैकुम 8वीं जमात ज़िंद बच्चे कड़न पन कश्मीरी किताब अत माश तुलुर सबकस नाव अत पर्न दुयम पेरा कार कुन या कामि तुलरे दपा यम बेफल माद गनचे सारे काम यम तुलरे अंजरावान सारवायो खत ज्यादा आबादी यहज आसान अकिस गनस मज अख रानी 3 पे 5 सास कारकुन तो 4 बेहवाल या 2 ड्राउन आसान रानी गर्म मौसमस मज ठूल त्रावान रोजान कामि कालस मज अकिस कारकुन तुलरे हंज वंस 7 हफ्ते यम गोडनिक 3 हफ्ते गनस अंदर तो बाकी 4 हफ्ते नेबर काम करान सल साफ करनच रावल ख्यानावन हावच सफाई करन मोम त्रावन फर बनावनच माचन मंज हुरेमान आब हू ख्यावन खनावन गनच रच करन गन हवादार बनावन तम कामि यम कारकुन तुलरन गोडनिक केन 21 दोहन अंजरावन 2-3 हफ्तन हंज वंस मज कारकुन तुलुर नेबर नेरान तो यूर निकटर आब तुलरे माय आना कारकुन टॉप दिवान टॉप दिन विज जहर गोच रुस पेवान अम पत कमाई कल मरान यूर आन खतर कारकुन तुलरन यूर जन आसान तो मोम बनावन खतर मोम ग्लैंड आसान वंस हिसाब कारकुन तुलरन हज काम दपान यम कारकुन तुलरे या कामि तुलरे यम बेफल माद आसान माद यम फलदार आसान कि ठूल त्रावन वाजिन आसान कि गनस सारे काम यम तुलरे अंजरा गनस मज यम काम गन बनावन तुलरन हुंद माश्तर बनावन तो उमै माश्तरी अंजरावान यम बेफल माद आसान सारवेो खत ज्यादा आबादी यहजे आसान दपान सारवेो खत ज्यादा आबादी आसान अमने तुलरन हंज यम बेफल आसान अकिस गनस मज अख रानी आसान दपान अकिस माशकरंडस मज अख रानी आसान 3 पे 5 सास कारकुन तो 4 बेहवाल 2 ड्राउन आसान दपान 3 पे 5 सास कारकुन तुलरे काम करन वाजिन तुलरे ठूल त्रावन वाजिन तुलरे आसान बे आसान 2 ड्राउन आसान गई मर्द 2 आसान रानी गर्मस मौसमस मज ठूल त्रावान रोजान दपान रानी यह गर्म मौसम आसान तथ मज सह ठूल रोजान त्रावनी कामि कालस मज अकिस कारकुन तुलरे हंज वंस 7 हफ्ते यम गोडनिक 3 हफ्ते गनस अंदर तो बाकी 4 हफ्ते नेबर काम करान दपान अकिस कारकुन तुलरन हंज वंस दपान काम करन वाजिन ठूल त्रावन वाजिन तुलर हंज वंस मज 7 हफ्ते गोडनिक 3 हफ्तन गनस अंदर आसान कशर पठ माशकरंडस अंदर आसान तो बाकी 4 हफ्तन आसान नेबर करान काम अमिस आसान सल साफ करनावनच रावल खेनावन हावच सफाई करन मोम त्रावन फर बनावन माचस मा हुरेमान आब हू खोन गनच रच करन गन हवादार बनावन यम तमै काम यम कारकुन तुलरन गोड़ केन 21 दोहन अंजरावान दपान काम तमै करान मतलब 21 दोहन गोड़चन 21 दोहन ईचा काम करान 2-3 हफ्तन हंज वंस मज कारकुन तुलर नेबर नेरान दपान 2-3 हफ्ते ये लगान पत तथ 2-3 हफ्ते वंस मज कारकुन तुलर नेबर नेरान तो विकटुर आब तो तुलर माय आना सह आना पोशो पे तुलित सह रस सु चाना अंदर तथ बनान पत माश कारकुन तुलर टॉप दिवान कारकुन तुलर टॉप दिवान टॉप दिन विज यह जहर गोच वसित पेवान दपान युथ हसा युथ यह टॉप दिवान तुथ अम सुंद जहर पेवान वसित अम पत कमाई कल मरान यूर अन्न खतर कारकुन तुलर यूर जन आसान तो मोम बनावन खतर मोम ग्लैंड आसान दपान अम पत कमाई कल मरान यूर आना खतर कारकुन तुलर यूर जन आसन वाजिन यह आना यह रस कड़ित पोशो मज मोम बनावन खतर मोम ग्लैंड आसान वंस हिसाब कारकुन तुलरन हंज काम दपान यस यीचा वंस आस तस वुचो कचा काम करन यमन काम करन वाजन वंस हिसाब अक पे 3 दोह वंस आस खानन हंज सफाई तो पलिश करन अमिस खानन हंज सफाई तो बेस पलिश करन अम सज काम यह 3 पे 6 दोह जेठ लावर पुतर आनन 6 पे 10 दोह
لۄکٕٹۍ لاوٕرۍ پٔتٕرۍ اَنٕنۍ 8 پٮ۪ٹھ 12 دۄہ رانی کھیاوٕنۍ تہٕ چاوٕنۍ یُس رانی بَچہِ کٲشی چھِ کَران ٹھوٚل کٲشی چھِ کَران تہٕ سُہ چھِ پٮ۪وان کھیاوٕنۍ تہٕ چاوٕنۍ کَہہِ پٮ۪ٹھ 18 دۄہَن گوٚو ہاوٕچ صاف کَرُن گوٚو مطلب یہِ گَنہٕ یہِ کَرُن صاف 10 پٮ۪ٹھ 20 دۄہ گوٚو موم ترٛاوُن تہٕ فر بَناوُن 18 پٮ۪ٹھ 20 دۄہَن گوٚو ہاوٕچ رٲچھ راوَٹھ کَرٕنۍ یِمَن چھِ اَتھ موشہٕ توٚمرِ چھِ پٮ۪وان رٲچھ کَرٕنۍ 21 پٮ۪ٹھ مَرنَس تام یوٗر نِکٹر آب تہٕ تُلرِ ماجہِ سارُن 21 پٮ۪ٹھ مَرنَس تام یِمَن چھِ آسان یوٗر نِکٹر آب اَنُن بیٚیہِ چھُکھ تُلرِ ماے سارُن بہوار یا نَر تُلر یِم آسہٕ مادٕ تُلرِ یِم چھِ نَر تُلر یِم چھِ تِمو ٹھوٗلو پٮ۪ٹھ پٲدٕ گژھان یِم نٮ۪بر باجراونہٕ چھِ آسان آمٕتۍ دَپان یِم چھِ تِمے ٹھوٗلو پٮ۪ٹھ یِوان پٲدٕ گژھان یِم نٮ۪برَے باجراونہٕ چھِ آمٕتۍ یِم کٲشِر پٲٹھۍ پھلدار چھِ آسان یِم چھِ رانی ہٕنٛدۍ کھۄتہٕ ژھوٚٹۍ گوٚو کُیِن یُس رانی چھِ وَنان أمِس اِنٛگلِش پٲٹھۍ چھِس وَنان کُیِن کٲشِر پٲٹھۍ چھِس وَنان رانی دَپان یہِ ہسا چھِ ژھوٚٹ آسان یِہِنٛدِ کھۄتہٕ کارکُن تُلرِ کھۄتہٕ چھِ آسان زیٖٹھ یِم چھِنہٕ کانٛہہ کٲم کَران بٔلکہِ باقٕے تُلرٮ۪ن ہٕنٛدۍ کھۄتہٕ چھِ زیادٕ کھٮ۪وان دَپان یِم چھِنہٕ کانٛہہ کٲم تہِ کَران مگر باقٕے تُلرٮ۪ن ہٕنٛدۍ کھۄتہٕ چھِ زیادٕ کھٮ۪وان روزان خوراکٕچ کٔمی گژھنہٕ کِس صوٗرت منٛز چھِ یِم گَنہٕ منٛز نٮ۪بر کَڑنہٕ یِوان دَپان ییٚلہِ ہسا خوراکٕچ کٔمی چھِ گژھان ریٖزقٕچ کٔمی چھِ گژھان یِم ہسا چھِ تَتھ صوٗرتَس منٛز یِوان نٮ۪بر کَڑنہٕ تہٕ نٮ۪بر کینٛہہ کُنہِ چھِ کینٛژن گنٹن منٛز بۄچھِ بۄچھِ کَران مَران دَپان کینٛہہ چھِ کینٛژن گنٹن منٛز بۄچھِ بۄچھِ کَران یِمن چھِ آسان بۄچھِ لٔجمٕژ واریاہ یِم چھِ مَران بہوار تُلر چھِ گَنَس منٛز وۄپَر گَنَس منٛز گژھنہٕ کانٛہہ پابنٛدی دَپان یُس بہوال تُلُر یُس یہِ مطلب مَرٕد چھِ آسان نَر چھِ آسان یہِ چھِ أمِس چھِنہٕ گَنَس وۄپَر گَنَس منٛز وۄپَر ماچھ کرٛنٛڈَس منٛز چھِنہٕ أمِس گژھنَس کانٛہہ تہِ پابنٛدی یَتھ گَنَس بہوال تُلر ختم آسہِ گٔمٕژ یَتھ ہسا یِم مَرٕد ختم آسان گٔمٕتۍ نَر تُلر آسان ختم گٔمٕتۍ تَتہِ ہیٚکہِ یہِ گَنچَن بہوال تُلرٮ۪ن دِتھ دَند دِتھ اگر رانی یا کارکُن تُلر گَنَس منٛز اَژِ تَس پٮ۪ٹھ چھُ حملہٕ یِوان کَرنہٕ دَپان اگر ہسا رانی یا کارکُن کُنہِ گَنَس منٛز اَژِ مطلب کُنہِ کٲنٛسہِ ہِنٛدِس گَنَس منٛز اَتہِ غٲر گَنَس منٛز کٲشِر پٲٹھۍ وۄپَر ٲلِس منٛز اَژِ تَس پٮ۪ٹھ چھِ یِوان حملہٕ کَرنہٕ سُہ چھِ یِوان تٔتھۍ موقعس پٮ۪ٹھ مارنہٕ بہوال چھِ نَر تہٕ مگر یِم چھِ یا یِمو منٛز کانٛہہ اَکھ چھِ رانی سۭتۍ سۭتۍ میل کَران تہٕ رانی چھِ ٹھوٗل ترٛاوان دَپان یہِ چھِ آسان بہوال تُلر نَر یِتھ پٲٹھۍ چھِ یِم نَر تمام تُلرٮ۪ن ہٕنٛدۍ مٲلۍ تہٕ رانی چھِ گَنٕچ مٲلۍ دَپان یہِ ہسا چھِ دَپان یہِ چھِ گَنہٕ خٲطر یہِ چھِ یِتھ پٲٹھۍ چھِ نَر تمام تُلرٮ۪ن ہٕنٛدۍ مٲلۍ تہٕ ہُم چھِ رانی چھِ گَنٕچ موج آسان بہوال تہٕ یٔڈ ٲسِتھ چھِ اَتھ اَکھ فٲیدٕ زِ یِم گَنَس منٛز گرمی پٲدٕ کَران دَپان بہوال تہٕ یٔڈل ٲسِتھ چھِ دَپان یُس ہسا کھٮ۪ن کھۄر چھُ کَران زیادٕ یہِ بہوال نَر چھِ آسان تٔمۍ سُنٛد چھُ اَکھ فٲیدٕ تہِ گَنَس منٛز چھِ گرمی گژھان پٲدٕ ماچھِ تُلرٮ۪ن ہٕنٛدۍ حیٲتی مرحل گوٚو پرٛٮ۪تھ کانٛہہ تُلرِ باقٕے سُہ رانی آسہِ چھِ ٹھوٗلو منٛز نیٖرِتھ موہوٗر شکلہِ آسان یِہنٛدِس اَتھ روٗپس چھِ وَنان گۄڈٕ روٗپ ٹھوٗلو منٛز نیران چھِ لاوالا کٹ آسان پتہٕ چھِ کھٮ۪وان کران تہٕ بڑان 5 دۄہن تام چھِ کارکُن تُلر أمِس پٔتٕر انناوان تہٕ اَدٕ چھِ لاوُر شوٚنٛگ تراوان اَمہِ برٛونٛہہ چھِ یِمو پانس أنٛدۍ أنٛدۍ گۄژٕ ییران تہٕ سیٖل انٛدس نیبرِمِس أنٛدِس کنہٕ کۄلس تھاوان کامہِ تُلر چھِ منٛزٕ روٗپ پٮ۪ٹھ سیٖل کران اَتھ پٮ۪ٹھ 15 دۄہن تام اَتھ مرحلس منٛز روٗزِتھ چھِ بٔڑ تُلر سیٖلہِ منٛز نٮ۪بر نیران ٹاٹھو بچو اَسہِ مۄکلو یہِ پٔرِتھ سبق مۄکلو اَسہِ پٔرِتھ پگاہ کرو أسۍ اَمِکۍ الفاظ معنے تہٕ بیٚیہِ کرو سوال اَمِکۍ باقی وسلام